عرس مبارک سید جمال الدین بخاری رحمۃ اللہ علیہ، یُس زن مناونہٕ یِیہِ 9 ذی الحج، یعنی کہِ 6 جوٗن 2025۔ تۄہہِ پاوو ژٮ۪تس زِ سید جمال الدین بخاری رحمۃ اللہ علیہ شیخ حمزہ مخدومی رحمۃ اللہ علیہ سٕنٛدِ مرشد پاک روٗدمٕتۍ چھِ، تہٕ ییٚتہِ زن یِہنٛدِس یادس منٛز عرس مبارکُک انعقاد سپدان چھُ، تہٕ یتھ منٛز زن مختلف روحٲنی تبلیغ منعقد سپدن، ختمات المعظمات، درود و اذکار ہن سلسلہٕ آسہِ لگاتار جٲری۔ تۄہہِ پاوو ژٮ۪تس زِ یہِ زیارت شریف چھِ موجود ضلع اننت ناگ پٮ۪ٹھ تقریباً 15 کلومیٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ، یتھ زن لِسر مقام علاقہٕ ناو چھُ۔ تہٕ تۄہہِ سارنٕے دوستن پاوو ژٮ۪تس زِ عرس مبارک سید جمال الدین بخاری رحمۃ اللہ علیہ، یُس زن عقیدت احترام سان پرٛٮ۪تھ ؤریہِ مناونہٕ یِوان چھِ، تہٕ دوٗر دراز علاقو پٮ۪ٹھ تہِ لُکھ اتھ عقیدت سان فیضیاب گژھنٕچ کوٗشش کران چھِ۔ ویڈیو کٔرِو شیئر۔ شُکریہ۔